السلام علیکم سٹوڈنٹس، آز چھُ اَسہِ پَرُن ٹاپِک ہارٹ، ٹھیٖک چھا؟ سرکولیٹری سسٹم منٛز چھُ ہارٹ، بلڈ، بلڈ ویسلز۔ گۄڈٕنیُکُے چھُ ہارٹ۔ یُس اگر أسۍ ہیوٗمن بیٖنگزن منٛز وٕچھو، اکھ ایڈلٹ ہیوٗمن بیٖنگ اگر وٕچھو، یہِ کوٗتاہ سایز چھُ آسان ہارٹُک؟ یہِ چھُ آسان size of a finch۔ Finch مطلب گوٚو اگر أسۍ اَتھٕچ وَٹو مۄٹھ، ییٖژاہ چھِنہ اَتھٕچ مۄٹھ بَنان، تیُتھُے سایز چھُ اَتھ آسان۔ یُس یہِ ہارٹ چھُ، یہِ کَتٮ۪تھ چھُ لوکیٹ آسان؟ یہِ چھُ آسان چیسٹ کیوِٹی یۄس چھِ، یہِ چھُ آسان چیسٹ کیوِٹی منٛزٕے اَسہِ، ٹھیٖک چھا؟ چیسٹ کیوِٹی، مطلب چیسٹ کیوِٹی منٛز۔ البتہ یہِ چھُ آسان تھوڑا بہت لیفٹ سایڈَس کُن، پوٗرٕ لیفٹ سایڈَس کُن چھُنہٕ آسان کینٛہہ، تھوڑا بہت چھُ آسان لیفٹَس کُن۔ گوٚو سینٹرَس چھُنہٕ یہِ کینٛہہ۔ چیسٹ کیوِٹی اگر سینٹر کَڑو، سینٹرَس چھُنہٕ یہِ کینٛہہ، یہِ چھُ آسان تھوڑا بہت لیفٹ سایڈَس۔ یُس یہِ آرگن چھُ، ہارٹ چھُ، اَتھ چھِ ڈبل سٹوری آسان۔ ڈبل سٹوری مطلب اگر أسۍ وٕچھو ہارٹ، مٲنۍ تو یہِ چھُ ہارٹ، ٹھیٖک چھا؟ اَتھ چھِ آسان زٕ پۄہر، مٲنۍ تو اَکھ گوٚوس یہِ پۄہر، بیٛاکھ گوٚو یہِ، گوٚو زٕ پۄہر چھِ آسان۔ البتہ یُس بٔنِم پۄہر چھُ، ٹھیٖک چھا؟ بٔنِم پۄہر چھُ، بٔنمِس منٛز تہِ چھِ، بٔنمِس سٹوری منٛز، بٔنِم حِصہٕ یُس چھُ آسان، اَتھ منٛز چھِ آسان بیٚیہِ زٕ حِصہٕ۔ مٲنۍ تو لۄکٕٹۍ کمرٕ زٕ چھِ أکِس پۄہرَس منٛز، اَکھ تہٕ زٕ، گوٚو زٕ کمرٕ، گوٚو زٕ حِصہٕ چھِ اَتھ منٛز۔ یُس ٹاپ حِصہٕ چھُ، ہیٚرِم حِصہٕ، اَتھ منٛز تہِ چھِ زٕ حِصہٕ، ٹھیٖک چھا؟ یُس یہِ بٔنِم حِصہٕ چھُ، اَتھ منٛز کیٛاہ چھُ آسان؟ یہِ مٲنۍ تو تُہۍ، یہِ چھُ رایٹ سایڈ، یہِ چھُ لیفٹ سایڈ، چھُنہ؟ یہِ چھُ رایٹ، یہِ چھُ لیفٹ۔ یُس بٔنِم سایڈ چھُ، رایٹ سایڈ یُس چھُ آسان، یُس اَپر سایڈ چھُ آسان، یِم چھِ آسان آرِکلز، یِمن چھِ وَنان آرِکلز۔ ٹھیٖک چھا؟ یہِ گوٚو رایٹ آرِکل، یہِ گوٚو لیفٹ آرِکل، یہِ گوٚو رایٹ وینٹرِکل۔ گوٚو ہیٚرِم سایڈ یِم کمرٕ چھِ آسان، ہیٚرِم خٲلی جایہِ چھِ یِم آسان، یِمن چھِ وَنان آرِکلز۔ یِم بٔنِم چھِ آسان سایڈ، تِمن چھِ وَنان وینٹرِکلز۔ ٹھیٖک چھا؟ آرِکلز زٕ، وینٹرِکلز زٕ۔ رایٹ سایڈَس منٛز اگر وٕچھو أسۍ، رایٹ سایڈَس منٛز چھُ، اگر تُہۍ وٕچھِو ییٚتٮ۪تھ، یہِ چھُ رایٹ، مٲنۍ تو اگر أسۍ ہارٹ تھاوو یِتھ پٲٹھۍ، یِم گٔے نا ژور حِصہٕ۔ یہِ گوٚو رایٹ آرِکل، یہِ گوٚو رایٹ وینٹرِکل، یہِ گوٚو لیفٹ آرِکل، یہِ گوٚو لیفٹ وینٹرِکل۔ ٹھیٖک چھا؟ تَمہِ پَتہٕ کیٛاہ چھُ آسان؟ اگر تُہۍ وٕچھِو، یِمَن منٛز چھِ، اگر یِتھ پٲٹھۍ وٕچھو أسۍ، right auricle, left auricle, right ventricle, left ventricle. ٹھیٖک چھا؟ اگر أسۍ وٕچھو رایٹ آرِکل تہٕ رایٹ وینٹرِکل، یَتھ چھِ آسان اَکھ، مٲنۍ تو اَکھ چٲبۍ اَتٮ۪تھ، ویلو اَکھ، تَتھ چھِ وَنان ویلو۔ ٹھیٖک چھا؟ دروازٕ مٲنۍ تو یا چٲبۍ مٲنۍ تو، سُہ چھُ آسان کِتھ پٲٹھۍ؟ ٹھیٖک چھا؟ تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ یُس یورٕ خوٗن چھُ یِوان، سُہ چھُ پَتہٕ یوکُن وَسان۔ البتہٕ یُس خوٗن واپَس رایٹ آرِکل پٮ۪ٹھ رایٹ وینٹرِکلَس تام ووت، سُہ چھُنہٕ واپَس ہٮ۪کان کھٔسِتھ کینٛہہ۔ ٹھیٖک چھا؟ گوٚو یہِ چھُ اَتھ ترٛاوان ہیٚرمِس خوٗنَس بۄن کُن، مگر یورٕ ہیٚکہِ نہٕ سُہ واپَس کھٔسِتھ کینٛہہ کہِ یِم چھِ، یہِ گوٚو ویلو۔ ٹھیٖک چھا؟ ویلو۔ یہِ گوٚو رایٹ ویلو۔ یِتھَے پٲٹھۍ چھُ یَپٲرۍ لیفٹ ویلو۔ ٹھیٖک چھا؟ یِمَن ہٕنٛز کٲم کیٛاہ چھُ؟ یُس رایٹ آرِکلو پٮ۪ٹھ خوٗن چھُ واتان وینٹرِکلَن تام، یہِ چھُ یِمَن آرام سان ترٛاوان۔ ٹھیٖک چھا؟ البتہٕ واپَس چھُنہٕ ہٮ۪کان یہِ گٔژھِتھ کینٛہہ، یِمَن چھُ ویلو، یہِ چٲبۍ، ویلوٕز یِم چھِ رُکاوان اَتھ۔ ٹھیٖک چھا؟ البتہٕ اگر تُہۍ وٕچھِو، یُس یہِ رایٹ آرِکل تہٕ لیفٹ آرِکل چھُ، یِمَن چھُنہٕ پانہٕ ؤنۍ کٕہٕنۍ کَنیکشَن، اَتھ چھُنہٕ ویلو کِہیٖنۍ۔ صرف چھُ رایٹ آرِکل تہٕ وینٹرِکل، یِم چھِ پانہٕ ؤنۍ جُڑِتھ through valve۔ Left auricle, right auricle، یِمَن چھُنہٕ کٕہٕنۍ connection. Left ventricle, right ventricle، یِمَن چھُنہٕ پانہٕ ؤنۍ کٕہٕنۍ کَنیکشَن۔ ٹھیٖک چھا؟ بیٚیہِ کیٛاہ چھُ؟ یُس یِم وینٹرِکلز چھِ، تِمو منٛز چھِ کیٛاہ؟ آرٹریٖز نیران۔ ٹھیٖک چھا؟ اگر یہِ وٕچھو، یہِ چھُ رایٹ آرِکل۔ کیٛاہ چھُ؟ یہِ چھُ right auricle, right ventricle, sorry. Right ventricle پٮ۪ٹھ چھُ نیران، یہِ چھُ آرِکلَس، آرٹریٖزَن منٛز گژھان یہِ خوٗن۔ گوٚو یُس یہِ رایٹ وینٹرِکل چھُ، اَمہِ منٛز یُس خوٗن چھُ نیران، یہِ چھُ اَژان کَمَن منٛز؟ رَگَن منٛز، تِمَن چھِ وَنان آرٹریٖز۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ یُس رایٹ آرِکل چھُ، اَتھ منٛز چھِ رَگہٕ اَژان۔ ٹھیٖک چھا؟ اَتھ منٛز گژھن نہ رَگہٕ آسنہِ، یِمو تھرٛوٗ کیٛاہ آسہِ؟ خوٗن اَتھ منٛز، سُہ چھُ آسان، تِمَن چھِ وَنان وینٕز۔ کیٛاہ چھِکھ وَنان؟ وینٕز۔ گوٚو، وینٕز چھِ رَگہٕ، یِم آرِکَلَن منٛز چھِ اَژان۔ آرٹریٖز چھِ تِم رَگہٕ، یِمَن منٛز خوٗن چھُ اَژان۔ یِمو ذٔریعہٕ خوٗن اَژِ بٕلَڈَس منٛز، تِمَن چھِ وَنان وینٕز۔ یِمو ذٔریعہٕ خوٗن نٮ۪بَر نیرِ، تِمَن چھِ وَنان آرٹریٖز۔ ٹھیٖک چھا؟ اگر تُہۍ وٕچھِو، یُس یہِ ہارٹ چھُ، اَتھ چھِ ایٚکچُؤلی آسان زٕ پمپ دۄنوٕنی سایڈو، ٹھیٖک چھا؟ رایٹ آرِکَلَس منٛز تہٕ لیفٹ آرِکَلَس منٛز۔ گوٚو، آرِکَلَس منٛز چھُ اَکہِ قٕسمُک پمپ گژھان۔ یُس اورٕ خوٗن آسہِ، سُہ گژھِ نہٕ بۄن وَسُن، گوٚو، تَتھ گژھِ فورس کانٛہہ گژھُن، فورس چھُ دِوان اَکہِ قٕسمہٕ پمپ، پمپ چھُ گژھان ہیٚرِ آرِکَلَن منٛز، ٹھیٖک چھا؟ یُس لیفٹ سایڈ ہارٹ چھُ، تَتھ منٛز کیٛاہ چھُ؟ تَتھ منٛز چھُ سُہ خوٗن آسان، یَتھ سۭتۍ آکسیجن رَلہٕ اوس، ٹھیٖک چھا؟ گوٚو، یَتھ بٕلَڈَس آکسیجن رَلہٕ آسہِ، تَتھ چھِ وَنان آکسیجنیٹِڈ بٕلَڈ، سُہ چھُ لیفٹ سایڈَس تام واتان۔ وۄنۍ اگر أسۍ وٕچھو ییٚتٮ۪تھ، لیفٹ سایڈ چھُ یَپٲرۍ، ٹھیٖک چھا؟ لیفٹ سایڈ چھُ یہِ، رایٹ سایڈ چھُ یہِ۔ گوٚو، لیفٹ سایڈَس منٛز چھُ آسان آکسیجن رِچ بٕلَڈ، چھُ آسان آکسیجن رَلہٕ۔ سُہ کَمہِ تھرٛوٗ چھُ واتان؟ لنٛگزَن منٛز چھُنہ اَسہِ پَیی کہِ لنٛگزَن منٛز چھُ آکسیجن رَلان خوٗنَس سۭتۍ۔ ٹھیٖک چھا؟ آکسیجن رَلان خوٗنَس سۭتۍ۔ گوٚو، لنٛگزو پٮ۪ٹھٕ یُس خوٗن واتہِ، سُہ چھُ واتان ییٚمہِ سایڈٕ۔ ٹھیٖک چھا؟ گوٚو، اگر لنٛگز شوٗشہِ پٮ۪ٹھ یُس خوٗن چھُ واتان، آکسیجن رِچ، تَتھ چھُ آسان آکسیجن رَلہٕ، سُہ چھُ ییٚمہِ حِصہٕ یَپٲرۍ واتان، لیفٹ سایڈَس منٛز واتان آرِکَلَس منٛز، پَتہٕ چھُ وٮ۪نٹرِکَلَس منٛز۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ یُس سُہ باقٕے تانہٕ باڈی پارٹزو پٮ۪ٹھٕ واتہِ خوٗن کوٚتَتھ؟ یُس یہِ آکسیجن رِچ بٕلَڈ چھُ لنٛگزو پٮ۪ٹھ واتان، پَتہٕ چھُ لیفٹ سایڈٕ ہارٹَس منٛز گژھان، تَمہِ پَتہٕ چھُ سُہ باقٕے تانَن تھرٛوٗ آوُٹ the body گژھان ڈِسٹرٛبیوٗٹ۔ یُس یہِ رایٹ سایڈ چھُ، اَتھ منٛز تہِ چھُ سُہ خوٗن واتان واپَس، یَتھ آکسیجن کَم آسہِ، کاربن ڈاے آکسایڈ آسہِ زیادٕ۔ سُہ خوٗن کوٚت چھُ واتان؟ آرِکَلَن منٛز، رایٹ آرِکَلَن منٛز، پَتہٕ چھُ رایٹ وٮ۪نٹرِکَلَس تام واتان، پَتہٕ چھُ سُہ خوٗن یِوان لنٛگزَن کُن سوزنہٕ، تاکہِ تَتھ رَلہِ تَتٮ۪تھ آکسیجن۔ سَمٕجھ توٚرا؟ گوٚو، یُس لیفٹ سایڈ چھُ، تَتھ منٛز چھُ سُہ خوٗن واتان لنٛگزو پٮ۪ٹھٕ، یَتھ آکسیجن رَلہٕ آسہِ، پَتہٕ چھُ سُہ باقٕے تانَن تھرٛوٗ لیفٹ وٮ۪نٹرِکَل گژھان ڈِسٹرٛبیوٗٹ۔ یِتھَے پٲٹھۍ یُس رایٹ سایڈ چھُ، تَتھ منٛز چھُ سُہ خوٗن واتان باقٕے تانو پٮ۪ٹھ، باڈی ہِنٛدیو باقٕے تانو پٮ۪ٹھ، یَتھ منٛز آکسیجن کَم آسہِ، کاربن ڈاے آکسایڈ زیادٕ آسہِ، سُہ چھُ رایٹ آرِکَلَس منٛز یِوان، پَتہٕ چھُ رایٹ وٮ۪نٹرِکَلَس منٛز واتان، پَتہٕ چھُ گژھان سُہ کوٚت؟ لنٛگزَن کُن۔ سُہ چھُ گۄڈٕ گژھان شوٗشَس کُن، تَتھ چھُ آکسیجن رَلان، پَتہٕ چھُ واپَس یِوان ہارٹَس نِش، تاکہِ تَتہِ گژھِ پمپ، فورسہٕ سان گژھِ پمپ، تاکہِ سُہ واتہِ باقٕے تانَن نِش۔ ٹھیٖک چھا؟ گوٚو، I hope کہِ فنٛکشنز آف ہارٹ، کِتھ پٲٹھۍ چھُ ہارٹ کٲم کران، کُس سایڈ چھُ کَمہِ قٕسمُک خوٗن رِسیٖو کران۔ ٹھیٖک چھا؟ رایٹ سایڈَس منٛز چھُ اِمپیور بٕلَڈ آسان، تَتھ چھُنہٕ آسان آکسیجن رَلہٕ زیادٕ کینٛہہ۔ یُس لیفٹ سایڈ چھُ آسان، سُہ چھُ آسان پیور بٕلَڈ، تَتھ چھُ آسان آکسیجن مِکٕس کٔرِتھ۔ ٹھیٖک چھا؟ وۄنۍ یِم بٕلَڈ ویسلز چھِ، بٕلَڈ ویسلز مٲنۍ تو تُہۍ پایپ لاین۔ ٹھیٖک چھا؟ یِم تہِ پایپ لاینہٕ چھِ، تِم چھِ آسان کُنہِ نَتہٕ کُنہِ جایہِ، کُنہِ سٹیشنَس یا کُنہِ سِنٹیکسَس آسان کَنیکٹ کٔرِتھ۔ اگر وٕچھو أسۍ، یِم لۄکچہِ لۄکچہِ پایپہٕ چھِ، سمالر سسٹم آف پایپ چھِ، یِم کیٛاہ چھِ؟ یِم چھِ ہارٹ پٮ۪ٹھٕ وۄتھان، گژھان لنٛگزَن کُن۔ گوٚو، تِم رَگہٕ یِم لۄکچہِ چھِ آسان، تِم چھِ ہارٹہٕ پٮ۪ٹھٕ وۄتھان، گژھان لنٛگزَن کُن۔ گوٚو، لۄکچہِ رَگہٕ چھِ ہارٹہٕ پٮ۪ٹھٕ وۄتھان، گژھان لنٛگزَن کُن۔ کَمہِ خٲطرٕ؟ تاکہِ یِمَن رَلہِ آکسیجن لنٛگزَن نِش۔ پَتہٕ چھِ واپَس یِوان، پَتہٕ چھِ واپَس یِوان ہارٹَس کُن۔ گوٚو، ہارٹہٕ پٮ۪ٹھ یِم رَگہٕ لنٛگزَن کُن واتان، پَتہٕ یِم لنٛگزو پٮ۪ٹھ بیٚیہِ ہارٹَس کُن، تِم چھِ آسان لۄکچہِ رَگہٕ۔ یِم بَجہِ رَگہٕ چھِ آسان، تِم چھِ ہارٹہٕ پٮ۪ٹھ وۄتھان باقٕے تانَن تام۔ ٹھیٖک چھا؟ فار ایٚگزامپٕل، ہارٹہٕ پٮ۪ٹھ ووٚتھ کھۄرَس تام، گوٚژھ نا بٕلَڈ واتُن، یَتھ آکسیجن رَلہٕ آسہِ، گوٚو سُہ گژھِ آسٕنۍ بٔڑ پایپ، تَوَے چھِ یِم لارجَن وَنان۔ یِمَن چھِ وَنان بٕلَڈ ویسلز۔ یِم چھِ ترٛیٚیہِ قٕسمٕچ، آرٹریٖز، وینٕز تہٕ کیپلریٖز۔ آرٹریٖز چھِ تِم بٕلَڈ ویسلز، تِم رَگہٕ یِمَن منٛز بٕلَڈ چھُ نیران، یِمَن منٛز بٕلَڈ چھُ آسان، سُہ بٕلَڈ یُس کَمہِ پٮ۪ٹھ چھُ آسان؟ ہارٹہٕ پٮ۪ٹھ آمُت۔ ہارٹہٕ پٮ۪ٹھ یُس بٕلَڈ چھُ نیران، سُہ چھُ اَژان آرٹریٖزَن منٛز۔ ٹھیٖک چھا؟ ہارٹہٕ پٮ۪ٹھ یُس بٕلَڈ درٛاو، سُہ ووت آرٹریٖزَن منٛز۔ تِم آرٹریٖز چھِ پرٛٮ۪تھ کُنہِ باڈی پارٹسَس تام واتان۔ ٹھیٖک چھا؟ گوٚو، آرٹریٖزَن منٛز چھُ آسان سُہ خوٗن یَتھ آکسیجن رَلہٕ چھُ آسان، گوٚو آکسیجنیٹِڈ بٕلَڈ۔ یِم وینٕز چھِ آسان، تِم کَم چھِکھ آسان؟ تِم رَگہٕ یِم باقٕے ساری باڈی پارٹسو پٮ۪ٹھ چھِ یِوان، کوٚتَتھ چھُ واتان؟ گوٚو، تِمَن منٛز چھُ آسان سُہ خوٗن وینزَن منٛز، یُس پرٛٮ۪تھ کُنہِ تانہٕ، اَتھٕ، کھۄرٕ نِش، کھۄرٕ پٮ۪ٹھ یِم رَگہٕ وَسہِ، باقٕے تانو پٮ۪ٹھ یِم چھِ، تِمَن منٛز چھُ سُہ خوٗن آسان، یَتھ منٛز آکسیٖجَن چھُ آسان کَم گوٚمُت۔ سُہ خوٗن چھُ واپَس واتان ہارٹَس نِش۔ گوٚو، بٕلَڈ، ہارٹہٕ پٮ۪ٹھ یِم رَگہٕ وۄتھَن باقٕے تانَن کُن، تِمَن چھِ وَنان آرٹریٖز۔ یِم رَگہٕ باقٕے تانو پٮ۪ٹھ یِن ہارٹَس تام، تِمَن چھِ وَنان وینٕز۔ آرٹریٖزَن منٛز ووٚن مےٚ کہِ تِمَن منٛز چھُ آسان آکسیٖجَن رِچ بٕلَڈ، وینزَن منٛز چھُ آسان اِمپیور بٕلَڈ، تَتھ چھُ آسان کاربن ڈاے آکسایڈ زیادٕ، بیٚیہِ چھُ آسان آکسیٖجَن کَم، بیٚیہِ چھُ آسان تھوڑا بہت ویسٹٕز وغیرہ، ٹھیٖک چھا؟ یُس یہِ نیٹ ؤرٕک، یِم کیپِلریٖز چھِ آسان، یِم کیٛاہ چھِ؟ یِم چھِ آسان connection between arteries and veins۔ گوٚو، آرٹریٖز تہٕ وینٕز تہِ چھِ آسان کُنہِ کُنہِ جایہِ کَنیکٹ کٔرِتھ پانہٕ ؤنۍ، تِم چھِ آسان تھرٛوٗ کیپِلریٖز۔ کیپِلریٖز چھِ ساروی کھۄتہٕ لۄکچہِ وینٕز آسان۔ تۄہہِ چھو پَے کہِ یُس ہیوٗمَن ہارٹ چھُ، اَمیُک وزن چھُ آسان 225 ٹُو 340 گرام۔ کَم وزن چھُ آسان فیٖمیلزَن منٛز، میلزَن منٛز چھُ آسان زیادٕ۔ ٹھیٖک چھا؟ بیٚیہِ کوٗتاہ چھُ یہِ پمپ کران بٕلَڈ؟ یہِ چھُ کران 16,360 لیٖٹر، لگ بگ 16,360 لیٖٹر 24 گھنٹن منٛز۔ ٹھیٖک چھا؟ یِم آرٹریٖز چھِ آسان، یِم چھِ آسان مازَس منٛز واریاہ ڈیٖپ آسان۔ ٹھیٖک چھا؟ البتہ کینٛہہ آرٹریٖز چھِ آسان، تِم چھِ آسان پٮ۪ٹھ کَنی، سِکنَس اوٚپُن چھُ آسان، فار ایٚگزامپٕل رِسٹ چھُ، ۂژِس نِش۔ ٹھیٖک چھا؟ یا سایڈَس یِم، اگر گردَن تُہۍ سایڈَس وٕچھِو، رَگ چھِ نیران سیوٚد اَتہِ۔ بیٚیہِ تہِ چھِ آسان واریاہَن جایَن۔ یِم چھِ تِم جایہِ، یِمَن نِش اگر أسۍ اَتھٕ تھاوو، اَسہِ چھِ باسان پَلٕس ریٹ چھِ ہٮ۪کان أسۍ کیٛاہ کٔرِتھ؟ فیٖل کٔرِتھ۔ اَسہِ چھُ باسان پَلٕس چھُ وۄتھان۔ ٹھیٖک چھا؟ گوٚو آرٹری چھِ آسان مینلی ڈیٖپ، واریاہ مازَس اَندَر، مگر دۄن جایَن، دۄن ترٛٮ۪ن جایَن۔ رِسٹ، نیک، بیٚیہِ تہِ آسان دۄن ترٛٮ۪ن جایَن۔ ٹھیٖک چھا؟ وینٕز چھِ آسان سِکنَس پٮ۪ٹھٕے، پٮ۪ٹھٕ کَنی آسان۔ ٹھیٖک چھا؟ بیٚیہِ ہٮ۪کوکھ یِم وٕچھِتھ أسۍ دوٗری، مطلب نظر ترٛاوو أسۍ، اَسہِ چھِ باسان گرٛیٖن کَلَر، یِم گرٛیٖنِش بِلیوٗ۔ اگر تُہۍ وٕچھِو تھوڑا بہت رَگہٕ یِم نَنہِ چھِنہ آسان گرٛیٖنِش بِلیوٗ، تِم گٔے وینٕز۔ ٹھیٖک چھا؟ یِم چھِ آسان کھۄرَن تہٕ زنٛگَن نِش، بیٚیہِ چھِ آسان تھوڑا بہت کُنہِ نَرِ جایہِ۔ ٹھیٖک چھا؟ وۄنۍ پَرو أسۍ بٕلَڈَس مُتعلِق۔ بٕلَڈ یُس چھُ، خوٗن چھُ، یہِ چھُ آسان ریڈ کَلَر، فٕلیوٗڈ، اَکہِ قٕسمہٕ آبہٕ شکلہِ، مگر موٚٹ۔ یہِ چھُ آسان ریڈ کَلَر۔ یہِ کَمَن منٛز چھُ آسان؟ یہِ چھُ آسان رَگَن منٛز، بٕلَڈ ویسلَن منٛز۔ اَتھ چھِ آسان، یُس بٕلَڈ چھُ، اَتھ چھِ ترٛےٚ چیٖز آسان منٛز۔ اَتھ چھِ آسان زٕ چیٖز منٛز۔ سُہ حِصہٕ یُس لِکوِڈ باسان چھُ، تَتھ چھِ وَنان پٕلازما۔ بیٚیہِ چھِ آسان اَتھ منٛز سیلٕز، تِمَن چھِ وَنان کارپسلٕز یا بٕلَڈ سیلٕز چھِ وَنان۔ یِم بٕلَڈ سیلٕز چھِ، یِم چھِ ترٛےٚ قٕسمٕکۍ، RBCs، WBCs، platelets۔ RBCs red blood cells، WBCs گوٚو وایِٹ بٕلَڈ سیلٕز تہٕ بیٚیہِ پٕلیٹلیٹٕس۔ RBCs اگر تۄہہِ ناو پٲٹھی تَرِ سَمٕجھ، یہِ چھُ باسان ریڈ کَلٲرڈ، یِم چھِ آسان ریڈ۔ کَمہِ سۭتۍ چھُ آسان؟ یِمَن سیلَن منٛز چھُ آسان اَکھ وۄزُل رنٛگُک کیٚمِکَل پِگمٮ۪نٛٹ، تَتھ چھِ وَنان ہیٖموگلوبِن۔ ہیٖموگلوبِن چھُ سُہ پارٹ RBC یَن منٛز یُس آکسیٖجَنَس اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ چھُ واتناوان۔ گوٚو، یُس آکسیٖجَن خوٗنَس سۭتۍ رَلان چھُ، سُہ چھُ ایٚکچُؤلی کَتھ سۭتۍ رَلان؟ RBC یَن سۭتۍ۔ مگر کُس چھُکھ رَلاوان؟ ہیٖموگلوبِن چھُ اَتھ آکسیٖجَنَس پَکناوان۔ ٹھیٖک چھا؟ پَتہٕ یُس آکسیٖجَن RBC یَن سۭتۍ رَلان چھُ یا ہیٖموگلوبِنَس سۭتۍ چھُ اَصلی رَلان آکسیٖجَن، پَتہٕ چھُ سُہ باقٕے باڈی پارٹسَن واتان۔ ٹھیٖک چھا؟ اگر نہٕ ہیٖموگلوبِن آسہِ باڈی منٛز یا ہیٖموگلوبِن کَم چھُ گژھان باڈی منٛز، تیٚلہِ چھُ آکسیٖجَن لیوَل تہِ گژھان باڈی منٛز آٹومیٹِکلی کَم۔ وۄنۍ یِم WBCs چھِ، وایِٹ بٕلَڈ سیلٕز چھِ، یِمَن ہٕنٛز کٲم کیٛاہ چھِ؟ اِنفیکشَن چھُ مٔنٛزۍ گژھان یا جٔرمٕز چھِ اَٹیک کَران، یِم چھِ WBCs تَتھ جٔرمَس، تَتھ جراثیٖمَس ماران۔ گوٚو، تٔمِس خلاف چھِ یِم جنگ ژُوان۔ گوٚو، اِنفیکشَنَس خلاف چھِ یِم لڑٲے ژُوان، فایٹ کران۔ یَتھ وَنان چھِ أسۍ کیٛاہ؟ اِمیوٗنِٹی۔ اِمیوٗنِٹی، ٹھیٖک چھا؟ یِم پٕلیٹلیٹٕس چھِ، یِم چھِ کَمہِ وِزِ کٲم کران؟ ییٚمہِ ساتہٕ زخم لوٚگ، ٹھیٖک چھا؟ زخم لوٚگ کُنہِ جایہِ، خوٗن چھُ یِوان، سُہ خوٗن کِتھ پٲٹھۍ چھُ رُکاوان؟ سُہ چھُ رُکاوان یِمَے پٕلیٹلیٹٕس۔ یِم پٕلیٹلیٹٕس چھِ اَکہِ قٕسمُک کیٚمِکَل ترٛاوان تَتٮ۪تھ، سُہ خوٗن چھُ لَگان، کٕلاٹ یَتھ وَنان چھِ۔ چھُنہ پَتہٕ کرور یَتھ وَنان چھِ، یَتھ حظ چھُ کرور لوٚگمُت زَخمَس۔ سُہ کرور کَمہِ سۭتۍ چھُ لَگان؟ اَمی بٕلَڈ پٕلیٹلیٹو سۭتۍ۔ ٹھیٖک چھا؟ اگر تُہۍ وٕچھِو، یہِ کیٛاہ چھِ، RBC چھِ یِم، ٹھیٖک چھا؟ یِم WBC چھِ، WBC یَن ہٕنٛز کٲم کیٛاہ چھِ؟ اِنفیکشَنَس خلاف لَڑٕنۍ، اِمیوٗنِٹی بَڑاوٕنۍ۔ اَتھ چھِ واریاہ قٕسٕم، بیسوفِل، ایوسِنوفِل، لِمفوسایٹ، نیوٹروفِل، مونوسایٹ۔ یہِ چھُ تۄہہِ ہایر کلاسَن منٛز پَرُن، یِمَن ہٕنٛز فنٛگشَن، یِمَن ہٕنٛز سٹرکچر وغیرہ۔ یِم گٔے پٕلیٹلیٹٕس۔ پٕلیٹلیٹَن ہٕنٛز کٲم چھِ کٕلاٹِنٛگ، خوٗن رُکاوُن۔ ٹھیٖک چھا؟ تۄہہِ چھو پَے یُس بٕلَڈ اِنسٮ۪کٹَن ہُنٛد چھُ، اگر کیٚمٮ۪ن منٛز أسۍ خوٗن وٕچھو، سُہ چھُ آسان، فار ایٚگزامپٕل، کاکروچ۔ یِمَن چھُ آسان خوٗن یَتھ نہٕ کَلرٕے چھُ آسان کینٛہہ۔ گوٚو یِمَن چھُ آسان کَلَر لٮ۪س خوٗن۔ یَتھ ٹیبلَس منٛز چھُ اَسہِ، بۄنہٕ کَنہِ ٹیبل 11.1، اَتھ منٛز چھُ اَسہِ ڈِفرَنشیٹ، فرق آمٕژ کرنہٕ کَتھ؟ آرٹریٖز تہٕ وینٕز۔ یۄس اَسہِ پَیی کہِ آرٹریٖز یۄس چھِ، یہِ چھِ بٕلَڈ کیٛاہ نِوان ہارٹہٕ پٮ۪ٹھ باقٕے تانَن تام۔ اَتھ چھُ آسان آکسیٖجَن رَلہٕ، یہِ چھُ آسان آکسیٖجَن رِچ۔ البتہ وینٕز چھِ اَنان تانو پٮ۪ٹھٕ خوٗن، باقٕے تانو پٮ۪ٹھ خوٗن کَتھ؟ ہارٹَس کُن، تاکہِ اَتھ رَلہِ آکسیٖجَن۔ آرٹریٖز یِم چھِ، یِم چھِ آکسیٖجَن واتناوان کوکُن، آکسیٖجَن رِچ بٕلَڈ پَکناوان باقٕے تانَن کُن۔ البتہ اَتھ چھِ ایٚکسیپشَن کہِ یۄس لنٛگ آرٹری چھِ، لنٛگہٕ پٮ۪ٹھ، لنٛگزو پٮ۪ٹھ یۄس آرٹری چھِ وۄتھان، ٹھیٖک چھا، سۄ کوکُن چھِ یِوان؟ بٕلَڈَس۔ سۄ چھِ یِوان، سوری، سۄ چھِ یِوان کوکُن؟ لنٛگ آرٹری گٔے سۄ آرٹری یۄس، یَتھ منٛز کیٛاہ چھُ آسان؟ یَتھ منٛز نہٕ آکسیٖجَن چھُ آسان رَلہٕ کینٛہہ۔ سۄ آرٹری چھِ واتان لنٛگزَس کُن تاکہِ تَتٮ۪تھ رَلہِ تَتھ آکسیٖجَن۔ صرف چھِ یِہوٚے فرق۔ وینزَن منٛز کیٛاہ چھُ؟ یِم چھِ ڈی آکسیٖجنیٹِڈ بٕلَڈ، یَتھ نہٕ آکسیٖجَن رَلہٕ آسہِ کینٛہہ، یِم چھِ سُے اَنان کوٚتَتھ تام؟ ہارٹَس تام۔ البتہ سۄ رَگ، سۄ وین یۄس اَنان چھِ ہارٹَس کُن، سۄ وین یۄس لنٛگزو پٮ۪ٹھ چھُ وۄتھان کوکُن؟ ہارٹَس کُن، تَتھ وینہِ چھُ آسان کیٛاہ؟ آکسیٖجَن رَلہٕ۔ گوٚو یہِ چھُ آسان ایٚکسیپشَن۔ لنٛگزو پٮ۪ٹھ یۄس وین وۄتھِ، تَتھ چھُ آکسیٖجَن رَلہٕ۔ یَتھ آرٹری یۄس لنٛگزَن کُن واتہِ، یِیہِ ہارٹہٕ پٮ۪ٹھ، تَتھ چھُنہٕ آسان آکسیٖجَن رَلہٕ کِہیٖنۍ۔ یِم آرٹریٖز چھِ آسان، یِم چھِ آسان مینلی واریاہ مازَس اَندَر، ٹِشوٗوَس واریاہ ڈیٖپ آسان۔ البتہ یِم وینٕز چھِ آسان، یِم چھِ آسان کٕلوزَر ٹُو the skin, یِم چھِ آسان سِکنَس نزدیٖک۔ ٹھیٖک چھا؟ اگر اَسہِ موٗمٮ۪نٛٹ آسہِ وٕچھِنۍ بٕلَڈٕچ تھرٛوٗ کیپِلریٖز، تیٚلہِ کیٛاہ چھُ؟ 11.5 چھِ ایٚکٹِوِٹی اَکھ کَرٕنۍ۔ یہِ ہٮ۪کو أسۍ تیٚلی کٔرِتھ، ییٚلہِ سکوٗل گژھن یَلہٕ۔ تَمہِ خٲطرٕ کیٛاہ چھُ کَرُن؟ اَکھ ٹیڈپول چھُ اَنُن، ٹھیٖک چھا؟ ٹیڈپول اَکھ چھُ اَنُن، سُہ تَتھ تامِس چھُ ترٛاوُن آبہٕ پھیُر اَکھ زٕ تہٕ پٮ۪ٹھ، پَتہٕ چھُ سٕلایڈَس پٮ۪ٹھ ترٛاوُن، پَتہٕ چھُ مایکراسکوپَس منٛز وٕچھُن، پَتہٕ چھُ وٕچھُن یُس ٹیل آسہِ ٹیڈپول سٕنٛز، ٹیل چھُ، تَمیُک یُس سِکِن چھُ، تَتٮ۪تھ ہٮ۪کو أسۍ وٕچھِتھ movement of blood through the capillaries، تَتٮ۪تھ ہٮ۪کو وٕچھِتھ۔ گوٚو یہِ ہٮ۪کہٕ یِتھ پٲٹھۍ وَنُن، یہِ تھورلی اورلی وَنُن تۄہہِ کہِ یہِ ایٚکٹِوِٹی، یہِ چھُ نامُمکِن، یہِ چھُ پرٛٮ۪کٹِکَلٕے کَرُن، تَتٮ۪تھ تھٲیِو تۄہہِ سَمٕجھ۔ بیٛاکھ چھِ اَکھ ایٚکسٹرٛا اِنفارمیشَن، سٔرکُلیشَن یۄس بٕلَڈٕچ چھِ جِسمَس منٛز گژھان، یہِ کٔمۍ کٔر ڈِسکَوَر، یہِ کٔمۍ وٕچھ گۄڈٕ کہِ اِنسانَس منٛز چھُ اَکھ سٔرکُلیٹری سِسٹَم، تَتھ منٛز چھُ بٕلَڈ آسان، سُہ کٔمۍ وٕچھ؟ سُہ وٕچھ أکۍ اِنٛگلِش فِزِشَنَن، تٔمِس چھُ ناو وِلیَم ہاروے۔ تہٕ اِنشاء اللہ نیکسٹ لیکچَرَس منٛز پَرو أسۍ بٕلَڈ سٔرکُلیشَن ڈِٹیلَس منٛز۔ اگر یَتھ لیکچَرَس منٛز تۄہہِ کُنہِ جایہِ پرٛابلِم آسہِ، کُنہِ جایہِ آسہِ نہٕ اَنڈَرسٹینٛڈ گوٚمُت اَصٕل پٲٹھۍ، مےٚ ؤنۍزیو کَمٮ۪نٛٹَن منٛز۔ اوکے، خۄدا۔